السلام علیکم ورحمۃ اللہ۔ مےٚ چھِ اُمید زِ تُہۍ سٲری ٲسِو ٹھیٖک۔ اللہ تعالیٰ تھٲینو سارنٕے خۄش۔ کرو آزُک ولاگ سٹارٹ۔ 10 بجہِ، 11 بجہِ ہٕنٛز چاے چیٚیہِ اَسہِ، یُس زن اکثر چٮ۪وان ٲسۍ۔ یِژ پھِرِ تہِ کٲم أسۍ کرو سٹارٹ، کامہِ بغٲر تہِ چھِ چٮ۪وان، تِژھ کتھ چھَنہٕ کِہیٖنۍ۔ ٹوٗپۍ چھِ مےٚ لگٲیِتھ، گرم بنیان تہِ چھِ لگٲیِتھ، کیازِ کہِ صحت اوس واریاہ زیادٕ خراب۔ ہاومو بہٕ تۄہہِ ییٚتھی دوران کہِ سٲنۍ کٲم کوٚت وٲژ۔ تُہۍ ٲسِو انتظار کران کہِ یِمے کٲم چھِ کران، کٲم وٲژاہ کُنہِ اَندَس تہِ کِنہٕ نہ۔ یہِ وٕچھِو سا تُہۍ، یہِ اوس سُہ فرنٛٹ سایڈ یُس مےٚ تۄہہِ أکِس ولاگَس منٛز ہایوم، یہِ اوس گوٚمُت کرٛیک۔ یَپٲرۍ اوس سُہ وَرَنڈا، ییٚکیٛاہ یَتَتھ وَرَنڈا تہِ مۄکلیو۔ ہو کھوٚت تَس اَتھ بۄنہٕ سٹور کَمرا، سُہ تہِ مۄکلیو۔ تہٕ بیٚیہِ ہاومو تۄہہِ پٔتۍ کِنۍ کیٛاہ کٲم، پٔتمِس سایڈَس کیٛاہ کٲم چھِ وٕنکیٚنَس چَلان، سُہ تہِ ہاومو بہٕ تۄہہِ۔ یِم وٕچھِو، یِم چھِ یَتَتھ کَنہِ تھایمَژٕ کٔڑِتھ، لیکِن سٲنۍ یِم لیبر چھِ باقٕے، یِم چھِ بیٚہوان کیمراہَس برٛونٛہہ کِنۍ ژوٗرِ، یِمَن ہٮ۪کہٕ نہٕ بہٕ زیادٕ کِہیٖنۍ ؤنِتھ۔ یہِ ہیٚکِو تُہۍ وٕچھِتھ، یَپٲرۍ چھِ بیڈٕچ تیٲری چَلان۔ یہِ چھِ بیک سایڈ، یَتھ چھُ دوٚپمُت لالَن، یہِ کھٔنِو سُہ کم سے کم 3 پھٕٹ کِنہٕ 3.5 پھٕٹ کھجرٕ، سۄن چھُ یہِ والُن قریٖباً 3 پھٕٹ۔ سٲنۍ لیبر چھِ لٔگۍ، یِم گٔے کَنہِ، یِم چھِ یِمو کَنہِ اَمی منٛز کَڑِمَژٕ۔ یہِ ہیٚکِو تُہۍ وٕچھِتھ۔ وٕچھِو سا، یہِ اوس سُہ فرنٛٹ سایڈ، یُس تۄہہِ مےٚ کینٛہہ دۄہ برٛونٛہہ ہایومو۔ یَپٲرۍ اوس سُہ وَرَنڈا، وَرَنڈا اوس یہِ یَتَتھ، یَپٲرۍ اوس فرنٛٹ سایڈ ہیٚر۔ سَمکھو اِنشاء اللہ نٔیِس ولاگَس منٛز، توٚتام دِیِو اِجازت، اللہ حافظ۔ موسم گوٚو ٹھیٖک، شُکُر رۄبَس کُن۔